یہِ چھِ وٕنکیٚنَس وۄنۍ کوٗر سٲنۍ وٲرِو گژھنٕچ تیٲری کران۔ یہاں پر دیکھ لو۔ مالنیُک وٕنکیٚن مام، وٕنکیٚن چھِ یہِ پننِس مامَس سۭتۍ اورٕ نیران۔ یہِ کَرِ وٕنکیٚنَس مام أمِس لٔڑکہٕ سٕنٛدِس مامَس حوالہٕ کورِ سانہِ۔ کھسن یِم وٕنکیٚن بیٚیہِ ویٖگِس پٮ۪ٹھ۔ یہِ چھِ ویوٗگ، یَتھ پٮ۪ٹھ دۄنوَے مہرِنۍ تہٕ مہراز بیٖٹھۍ وٕنکیٚنَس۔ یِتھ کٔنۍ تُہۍ وٕچھِو، ویٖگِس پٮ۪ٹھ چھِ ٹٲکۍ زٕ آمٕتۍ تھاونہٕ، یَتھ منٛز ڈوٗن تہِ چھِ، بیٚیہِ چھِ کینٛہہ پونٛسہٕ تہِ یِوان تھاونہٕ۔ مٲج مِٹھٲے آپراوان۔ وٕنکیٚنَس یِم ہُر وَنوان۔ یہِ چھُ وٕنکیٚنَس وِدایی ہُنٛد ٹایم۔ وٕنکیٚنَس چھُ ہُہ بٲتھ پٮ۪وان یاد۔ دَچھِ گٔنٛڈۍ گٔنٛڈۍ کوٗرا زایے، سۄے درٛایہِ آز وٲرِو کُن۔ یُسے مٔنٛگۍ مٔنٛگۍ مۄنٛجہِ شارِ کایے، سُے ہے درٛایہِ آز وٲرِو کُن۔ وٕنکیٚنَس چھِ سارنٕے اِموشنل سیٖن۔ درٛایہِ وٕنکیٚن سٲنۍ کوٗر پَنُن وٲرِو کُنَتھ۔ کمنٹ سیکشنس منٛز دیٖزیو تُہۍ تہِ یِمن آشِرواد۔ گژھِ گرٕ پنُن کرُن خۄش تہٕ خۄشحال سان۔ دِیِو اِجازت، بیٚیہِ مِلو تۄہہِ سۭتۍ۔ نمسکار۔